وۄنۍ درٛاو کٔشیٖرِ منٛز حظ نوٚو رٮ۪واج۔ تُہۍ چھِو سِکریٖنَس السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس شرمناک واقعہَس مُتعلِق کَتھ۔ بیٚیہِ ہاوو تۄہہِ بیٚیہِ تہِ اَکھ وایرل ویٖڈیو کِلِپ۔ تُہۍ وٕچھِو یَتھ منٛز کینٛہہ لُکھ یِمَن نہٕ خیالٕے چھُ اوکُن کہِ سٲنِس کشمیٖرَس کۭژاہ تبٲہی گژھِ، یُس زَن اَسہِ یہِ نوٚو ٹرٛنٛڈ کوٚڑ، یۄس زَن یہِ ویٖڈیو کِلِپ وایرل گٔے، اَمہِ سۭتۍ کۭژاہ پرٛابلِم گٔے سٲنِس کشمیٖرَس منٛز۔ دوستو، یُس زَن گۄڈٕنیُک دردناک واقعہ برونٛٹھ کُن چھُ آمُت اننت ناگ اشمُقام پٮ۪ٹھ برونٛٹھ کُن، ییٚتہِ زَن أکۍ سکوٗل بس ڈرایورَن چھُ أکِس کورِ سۭتۍ غلط ہیوٚتمُت کَرُن۔ تٔمۍ چھِ کٔرمٕژ کٲم، تٔمۍ چھِ سٲری شُرۍ پننہِ پننہِ گرِ ترٛٲومٕتۍ، البتہ اکھ 14 ؤرِش کوٗر چھِ ٲسمٕژ، یۄس تٔمۍ تَتھ گاڑِ منٛزٕے چھِ رٔٹمٕژ۔ تَتہِ پٮ۪ٹھ چھَن گٲڑۍ أکِس جایہِ پارک کٔرمٕژ، تَتہِ پٮ۪ٹھ چھِ کھٔتمٕتۍ جنٛگلَس منٛز، مگر تِم کورِ چھِ کرٛٮ۪کھ دِژمٕژ۔ تِم چھِ کینٛہہ نفر جمع گٔمٕتۍ تہٕ تِمو چھِ سۄ بچٲومٕژ۔ تَتہِ پٮ۪ٹھ چھِکھ پُلیٖسَس فون کوٚرمُت تہٕ سُہ چھُ آمُت اٮ۪رٮ۪سٹ کرنہٕ۔ تُہۍ وٕچھِو، یہِ چھُ اوسمُت 53 وُہُر نفر تہٕ کوٗر چھِ ٲسمٕژ 14 ؤرِش۔ تُہۍ وٕچھِو، یہِ دٔرِنٛدٕ پَزیو نہٕ یِژھِ بٔچی۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز؟ أمِس کیٛاہ سزا گوٚژھ یُن دِنہٕ؟ دوستو، وۄنۍ ہاوو تۄہہِ بہٕ ییٚتٮ۪ن یہِ ٹرٛٮ۪نٛڈِنٛگ ویٖڈیو کِلِپ۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ۔ العالمیٖنا، رحم تہٕ احسانہ کٔرۍزِ۔ وۄنۍ درٛاو کٔشیٖرِ منٛز حظ نوٚو رٮ۪واج۔ تُہۍ چھِو سِکریٖنَس پٮ۪ٹھ حظ وٕچھان، رٮ۪واج درٛاو۔ اللہ تعالیٰ بچٲیِن، کِتھ کٔنۍ چھِ أکِس غریٖب کورِ مٲلِس خٲطرٕ حظ بِدعت بڑاوان، کِتھ کٔنۍ چھِ أکِس کورِ مٲلِس خٲطرٕ حظ مُصیٖبت بڑاوان، تٔمِس غریٖب مٲلِس خٲطرٕ، ییٚمِس لۄکُٹ سہارٕ چھُ حظ آسان۔ اللہ تعالیٰ بچٲیِن۔ کۭتیٛاہ بِدعت ٲسۍ آلریڈی یَتھ کٔشیٖرِ منٛز، وۄنۍ چھُ نوٚو بِدعت حظ، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ چھِو وٕچھان۔ وۄنۍ چھُنہٕ پیپر تھاوُن کینٛہہ، وۄنۍ چھُ 2-3 ساسَن رۄپیَن ہُنٛد ماز لیٖر کھالُن اَتھ ترٛامہِ حظ پٮ۪ٹھٕ، اَدَے کھسہِ یہِ رَتھِ حظ۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، یِمَن چیٖزَن مہٕ کٔرِو سپورٹ کینٛہہ، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ سارنٕے اللہ حافظ۔